ترٲو اِنسانن نظر دوٚپُن اَہن حظ أمِس چھُ ترٛیٚیِم ہِس کَم ژھیوٚنمُت، مگر أچھن مُتعلِق کیاہ وَنو؟ اَہن حظ یہِ ما چھُ تیُتھ کیٚنٛہہ مِشیٖن اَسہِ أمِس ٹیسٹ کَرُن گۄڈٕنیٚتھ ہے؟ تَتھ مُتعلِق چھُ یہِ کہِ اَنداز چھُ لگاوُن أمِس چھا اَتھ أچھ گاش کِنہٕ، اَگر ترٛیٚیِمِس مۄکلیومُت آسہِ گاش تیٚلہِ لَگہِ نہٕ کِہینۍ، اَگر معموٗلی ژایہِ ہُرس تَتھ تہِ چھِ فُکاے کِرامہٕ کٕم کٕم چیٖز لیٚکھمٕتۍ کہِ ژھۄپہٕ کٔرِتھ یِیِو اَمہِ أچھ کِنۍ یَپٲرۍ کِنۍ تۄہہِ باسان چھُ أمِس، اَمہِ اَپٲرۍ ہٲیوُس کیاہ پَنہٕ بوٚد ہٲیوُس کیاہ ہُمہِ اَندرٕ کیٚنٛہہ نَتہٕ وٕچھنَس سُہ ژھۄپہٕ کٔرِتھ پَنہٕ بوٚد، اَگر أمۍ اُکُن گردَن کوٚر نہٕ نوٚے کِہینۍ اَمیُک مانے گوٚو أمِس چھُنہٕ تیٚلہِ اَتھ أچھ گاش، اَگر أمۍ فورن نوٚے کوٚر اَمیُک مانے گوٚو أمۍ وُچھ تیٚلہِ یہِ، اس لیے اَگر اَندازٕ لَگو أمِس چھُ اَتھ أچھ گاش دوستو تیٚلہِ کیاہ تیٚلہِ لَگہِ. یِتھٕے کٲٹھۍ چھُ آسان اَڑٮ۪ن چاروایَن تھپھ دِژمٕژ ہوٗنۍ حظ ترٛےٚ رٮ۪تھ برونٛٹھ ژور رٮ۪تھ برونٛٹھ، مگر زخم چھُنہٕ آسان نوٚن سُہ لَگہِ. یِتھٕے کٲٹھۍ چھِ آسان أڑۍ دانٛد لٲگمٕتۍ کَتھ وانہِ، تِمن چھُ آسان کھَشُر درٛامُت ییٚتٮ۪ن ییٚتٮ۪ن آسان جَتھ آمٕژ گٔہس سٲرٕے، دوستو ییٚلہِ چاروا لَگہِ أمِس چھُنہٕ پَرواے کیٚنٛہہ تہِ. یِتھٕے کٲٹھۍ چھُ بیٛاکھ اَکھ مَسلہٕ اَکھ نٔے نٔے مَسلہٕ چھِنہ اورَے وَنان. مےٚ کوٚر اوترٕ اَکہِ فون دوٚپُن اَتہِ حظ بہٕ کیٛاہ چھُس عیٖذ دۄہ روزان روزدَر، کَمہِ دۄہ دوستو وارٕ گژھِ بوزُن، پانٛژَن دۄہَن چھُ روزٕ روزُن حرام، روزدَر روزُن کیٛاہ چھُ کٔژَن دۄہَن؟ تِم کٕم دۄہ چھِ؟ اَکھ گوٚو لَکچہِ عیٖذ ہُنٛد اَکھ دۄہ، لَکچہِ عیٖذ ہُنٛد دوٚیمہِ دۄہ ہٮ۪کو روزدَر روٗزِتھ زٕ شوال، بیٚیہِ چھِ عیامہِ تشریٖق. کیٛاہ عیامہِ تشریٖقُک معنے گوٚو یَتھ منٛز اِنسان چھُ پَران اللہ اکبر اللہ اکبر لا الہ الا اللہ اللہ اکبر اللہ اکبر وللہ الحمد، یہِ چھُ ترٛےٚ ترٛووُہَن نٮ۪مازَن پَرُن کٔژَن؟ یہِ گژھِ شروٗع نَو ذیلحجہ فجرٕ پٮ۪ٹھ، کَر نَو ذیلحجہ فجر، نٔیمہِ ذیلحجہِ چھِ پانٛژوٕنی نٮ۪مازَن پَرُن، دَہ ذیلحجہ تہِ پانٛژوٕنی، کاہ تہِ پانٛژوٕنی، باہ تہِ پانٛژوٕنی، کٔژ نٮ۪ماز گٔے؟ وُہ چھا کِنہٕ؟ ترٛووُہمہِ چھُ پَرُن دِگر ہٮ۪تھ، دِگر ترٛووُہ نٮ۪ماز. کیٛاہ یِمن چھِ وَنان عیامہِ تشریٖق. عیامہِ تشریٖقن منٛز چھِ یِوان گۄڈٕنٮ۪تھ ترٛےٚ دۄہ عیٖذ ہِنٛدۍ کَمِکۍ قۄربانٕکۍ، دہ کاہ تہٕ باہ، یِمن ترٛٮ۪ن دۄہن ہٮ۪کو قۄربان کٔرِتھ آفتاب لوسنہٕ برونٛٹھ برونٛٹھ، کٲشرو تھوٚمُت یا ڈایے دۄہ، دوستو ڈایے نہٕ کیٚنٛہہ بٔلکہِ ترٛےٚ برابر، البتہ اَمہِ پتہٕ مۄکلے قۄربانٕکۍ دۄہ، اَمہِ پتہٕ مۄکلے قۄربانٕکۍ دۄہ، البتہ روزدَر ہٮ۪کو نہٕ روٗزِتھ کیٚنٛہہ، نہ ہٮ۪کو دٔہمہِ روٗزِتھ، نہ کٔہمہِ، نہ بٔہمہِ تہٕ نہ ترٛووُہمہِ، لِہذا یِم دٔہِم کٔہِم بُہِم ترٛووُہِم یِمن ژورن دۄہن روزدَر ہٮ۪کو نہٕ روٗزِتھ کِہینۍ، بَجیٖز ہُنٛد گوٚو اکھ دۄہ کٔژ گٔے؟ پانٛژھ. یہِ مَسلہٕ کیازِ ووٚن مےٚ؟ یہِ مَسلہٕ ووٚن مےٚ اَمہِ موٗجوٗب واریاہ چھِ روزان روزدَر پرٛٮ۪تھ رٮ۪تہٕ ترٛٮ۪ن دۄہن کٔژن؟ تُرٛواہ ژۄداہ پنٛداہ، تَتھ چھِ وَنان عیامہِ بیٖز. عیامہِ عیامہِ بیٖزُک معنے گوٚو یِمن دۄہن زوٗن چھُ آسان بَڑٕ روشن، یِمن دۄہن ٲسۍ روزان روزدَر رسول اللہ پاک صلی اللہ علیہ وسلم، مگر ذیلحجہ ییٚلہِ آسہِ تَمہِ دۄہ ہیٚکہِ نہٕ ترٛووُہمہِ روزدَر روٗزِتھ کیٚنٛہہ. یِتھٕے کٲٹھۍ چھُ حُکُم کہِ ییٚلہِ قۄربان کٔرِو، قۄربان ییٚلہِ کٔرِو اَمہِ پتہٕ کیاہ کٔرِو؟ قۄربان ییٚلہِ کٔرِو تہٕ پانَس کھیزیو ماز، کیٛاہ کھیزیو؟ تناوُل، یِتھ کٲٹھۍ مےٚ ؤنِو. مگر سوال چھُ کہِ أسۍ چھِ عیٖد نٮ۪ماز پَران کَہہِ کٔژِ بَجہِ، پَتہٕ آے تورٕ واپَس بَجے باہ، پَتہٕ چھُ ژھانڈُن وۄنۍ ذبح کَرَن وول بَجے اَکھ، پَتہٕ ییٚلہِ مۄکلو شیٖرِتھ تہٕ بَجے زٕ، پَتہٕ ییٚلہِ ژَروَن گوٚو تَیار بَجے ترٛےٚ، کٔژ؟ یہِ چھُ بِچارٕ آسان کَران تَتھ پٔترُن لوٚگمُت وۄنۍ کیٛاہ کَرٕ، وۄنۍ آسہِ سُہ پٮ۪ٹھ چھُنہٕ ترٛیش دام تہِ چوٚمُت کِہیٖنۍ، سَہر تہِ ما چھُنہٕ چوٚمُت کِہیٖنۍ، اس لیے واریاہ چھِ سَہر تھاوان کھٮ۪تھ. دوستو گژھِ وارٕ مَسلہٕ سَمجھُن، یہِ چھُ سۄنت چھُ، اِنکار چھُنہٕ تَتھ کِہیٖنۍ، مگر تیٚلہِ ییٚلہِ قۄربان اَوَلہِ وقتَس منٛز گژھِ، کَر صُبحٲے قۄربانُک وقت، عیٖذ نٮ۪ماز ییٚلہِ اَوَلہِ وقتَس منٛز گژھِ، عیٖذ نٮ۪مازِ ہُنٛد وقت کیٛاہ شروٗع گژھان؟ اِشراق. کیٛاہ اِشراق؟ آ بِلکُل، حٲجِس چھَنہٕ آسان بٔڑ عیٖد بٔڑ نٮ۪ماز عیٖذ دۄہ پَرٕنۍ نٮ۪ماز، حٲجِس چھَنہٕ عیٖد نٮ۪ماز کیٚنٛہہ، مگر یِم حٲج آسن نہٕ کیٚنٛہہ تِمن چھِ عیٖد نٮ۪ماز پیٚوان پَرٕنۍ. مسجِد نبویَس منٛز، مکہ شریٖفَس منٛز، یِمن سارنٕے جاین، یوٗ پی وغیرہ مِزاج، تَتہِ چھِ فوراً پَران. مدیٖنہ تامَس منٛز پانہٕ پٔرمٕژ نٮ۪ماز الحمدُاللہ، تَتہِ کیٛاہ چھِ کَران کٲم؟ فجر نٮ۪ماز پٔرٕکھ، کیٛاہ پٔرٕکھ؟ تِم چھِ پَتہٕ بیٚہوان تیٖتِس کالَس مسجِد نبویَس منٛزٕے، کیٛاہ جاے ما چھِ پَتہٕ بَنان کِہیٖنۍ، نہ سَتھ ٲٹھ لَچھ تہِ واتن کَتہِ؟ تِم چھِ فجر نٮ۪مازِ برونٛٹھ یِوان بیٖٹھ تٔتھٕے، فجر نٮ۪ماز مۄکلٲوٕکھ پٔرِتھ، پَتہٕ چھِ بِہِتھ تِلاوَت کَران، ذِکِر کَران، بیٚیہِ چھِ تَتہِ پَتہٕ تِم مؤذِن آسان دَہ کاہ حظ، تِم یِوان پَتہٕ تَتھ یَتھ پٮ۪ٹھ بٲنٛگۍ بانٛگ پَران چھُ، تِم چھِ آسان بَڑِ بَڑٕ پَران یہِ ہَسا یہِ کیٚنٛہہ کلمات بَڑِ بَڑِ پَران، تہٕ پَتہٕ چھِ پَران باقٕے تہِ لَٹہِ لَٹہِ پانَس سۭتۍ، تِم پَران تَتھ منٛز ییٚتی سُہ اللہ اکبر اللہ اکبر اللہ اکبر کبیٖرا سُبحان اللہ بُکرتم وسیٖلا والحمد للہ حمدن کثیٖرا اللہم صلی علی سیدنا محمد وعلی آلہ سیدنا محمد وبارک وسلم علیہم. اکھ چھُ پَران بَڑِ بَڑِ، پَتہٕ چھُ پَران بیٛاکھ، پَتہٕ چھُ پَران بیٛاکھ، مایِک آسان ییٖتِس کالَس آفتاب کھوٚت ہیوٚر پَہنَتھ،
آفتاب کھوت ہیور پان تو بس گھن شروع کمچ عید نماز چونکہ لکچہ عید دہ چھ عید نماز بروٹ میوٹ چیز چھ سنت اس لیے تم صف پتہ آن تم تک مدینہ طیبہ تم لکٹ لکٹ بچہ آمو ست تم کھزر بگر کیا بگر کھزر بگر بیان فلاسک اتن من تک من چائے تم ربڑ گلاس لکٹ لکٹ نا بس پھرن دپان گوا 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 شائے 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 تو بس تم یہ کھزران کھزران کیا وان ساری بیان زمزم تہ تم آمت بگر تک مسجد نبویس من زمزم تمہن ڈبن من یل گس اول وقت وی بجے عز دہ مگر بجے عز دہ نماز پتہ عز نماز بروٹ میوٹ چیز کھین سنت بلکہ انتظار کرن چونکہ یل آفتاب کھست فورن پڑ کیا عید نماز تم پتہ آئے تو کور قربان دوستو سن سل تیار گوت لہذا تمس اگر تس کان شکل آہ تل تل کھیت مگر اگر قربانس چیر گھہ تیل گھن پن پان مشقت من تر کی تیل گھن پہ پیار کی بہرحال یہ کرے مے کی مسل آ بیا کوتاہ زبردست جزاکم اللہ سہ کیا گو دوستو قربان چاروس گھر گوڑ مالک بنن انسان کیا گھس گھر اگر چھ مالک اور اگر بی شتن تو گوڑ کرن تمس قیمت ومت مکلو یت کران آج کم مے پتہ یور کی سنس گامس من باقی جائن تت پجس ہوان قربان کٹ کیا ہوان پج سران تمس ونان کر سا ذبح کران پج ذبح اگر ماز خراب درا واپس کران کیا کران مے پرس پان پجن مے پرس ہے ثیل قربان چھ ذبح کران امس گھر وال سی قربان کون دپن یہ آج میون تو بی کون امس اون چھ دپن اون کت مے اگر ماز خراب درا مے واپس کڑان دوستو تم ام پتہ ون ماز تولن کیا کیا تولن وچ ماز تولن یوتا مازس قیمت گھس تیت پونسہ تمس دون وار گھس موزن قربان گھس نا ادا کی قاتل واتل چلان کی قربان گھس نا ادا کیاز گھس نا قربان کدا بالکل گھس نا ادا قربان کہین تیاز چھ قربان چارو مالک بن مت کہین فرمو کس قربان چارو اتھ ڈالہ پیٹ کن یت موی وال امس اتھس تلن تیوت ثواب لکھس اللہ تعالیٰ پوچھ دپن میون پوچھ کیا دپن چھ تہد اہن چھ پوچھ سا واپس کڑھ ماز وار لٹ دپس خراب گوت امس چوٹ آمت امیک معنی گو سہ قربان ادا گھن کی ماز ہس ونت حلال ہس ونت حرام ونس کی لفظ قربان نی یوتان نا قربان چاروس مالک بن انسان ون دپو تھی ہے یہ دروگ دون دوستو ٹھیک ہے اللہ تعالیٰ اچھی دسمس کی ترنا فکر کوکر کیا گو تو کٹ کیا گو ترنا فکر کہ لکٹ کٹ کیا گو تو بوڑھ کیا گو ہاں یہ کوتاہی ات کہ مجھے نبر وچمت الحمد للہ یو پی وغیرہ تک ورس اخ ریٹ مازس عز دہ مازس ریٹ ڈاؤن گھن کیا گھن ڈاؤن کس کران مالک کران پانے ڈاؤن دپان یہ دہن ساسن روپین یہ سا چاروی مثلاً دہن ساسن روپین موش کوٹ سہ دس نوے سہ عجیب مزاج تک ہے نوے کیا دن چیز قربان کر مت مل ثواب مت مل سبحان اللہ اہس من الٹ گوت سرسے الٹی گنگا اس بست والن اہس گھس کی نت کی مجبوری یہ اس کیا کران یہ زیادہ تروہ ساس ہے تروہ نے لائی یوت نے لائی کن ٹھیک یوت رات چھ تروہ دپان نا قربان چھنا کیا یہ چی قربان کر تروے نی ستن ہند دمے تروہان دوستو اس لیے ذہنس من یہ تاؤن یوتان چاروس انسان مالک بن مالکان حقوق یوتان یون تمس پہ تمس کم نیرس زیادہ نیرس کیا نیرس دوستو اگر تم مل ہوت نا کہین تمس مالک بنو نا کہین قربان گوس نا ادا کی ات من کوتاہی گھن امی تو دھیان ہاں سارے معلوم وانس گئی دون ورین گھس دہ کم آن امک تھو بڑا دھیان اور ثاولس برابر اکھ وری تمس رعایت تسا تنترائے کرو بند ثاولس کیا ثاولس گھس برابر اکھ وری وانس آن آ موبائل کھی اکھ وری وانس مار بوزن کٹسے یوت رعایت کمس کٹس رعایت اگر سہ اکھ وری کم مگر دوستو شے پلس گھس آن کیا شے رت پلس مگر تیل یل سہ جسمانی اعتبار باسان آسانس یہ شروع تمس آس باسان برابر کوتا ورشن تمس یوت چھوٹ باقی چھوٹ کن آئے کریم پڑ مے ترجمہ یوت کرس کل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین امیک معنی کیا گو امیک معنی گو کل تھی فرمائیو یا رسول اللہ صلی اللہ علیہ وسلم ان صلاتی و نسکی
بے شک مین نماز تو مین قربان کرو مین نسخیس مفہوم وسیع اک معنی گوس قربان کرو بے شک مین نماز مین قربان کرن و محیا مین زندگانی مین و مماتی مین دنیا مز تشریف نیون للہ رب العالمین یہ سوری رب العالمین سن خاطر گویا امتس دیتک سبق اے میانی امتی چون نماز رب سند خاطر چون قربان رب سند خاطر چون زندگانی رب سند خاطر یل نیرک تو رب سند خاطر لا شریک لہ تمس شریک کہین وبذالک امرت می آو یہ حکم دن وبذالک امرت وانا اول المسلمین بچس گوڈنک فرما بردار پنس پروردگارس یہ فرمو رسول پاک صلی اللہ علیہ پاک آئے کریم اللہ تبارک تعالیٰ دین ونت بوجھ عمل کرنے توفیق اللہم صلی علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہم اللہم آسن عاقبتنا فی الامور کلہا واجرنا من خزی الدنیا وعذاب الاخرہ یا اللہ پاک پروردگار اشکر پر معرفت عطا مولا اشکر پر محبت عطا اے اللہ اشکر پر گھر تعلق عطا اے اللہ چ کمزور بند چن چن غلام چن بند چ اے پروردگار اس پٹ کر رحمت اس نظر اے اللہ ایمان کامل کر اس عطا گمراہی نش بچاؤ تا اس اس تو وابست حضرت رسول اکرم صلی اللہ علیہ وسلم پاک دامن سید تتل سے تین مبارک قدمن من تیون شفاعت کر جس نصیب تین وسالت کر جس نصیب یا اللہ یہ بستی کرن سے آباد اے اللہ دینی اعتبار کرن آباد دنیا اعتبار کرن آباد نمن زانن بزرگن کر پروردگار عمر برکت نمن جوانن کر دستگیری یم کر پن بندگی خاطر قبول ساری اے اللہ یمن ہا رت بہار اے اللہ یہ مسائل کر چ حل اگر یم بے روزگار چ حلال طیب پاک رزق کرو کتا یا اللہ اگر یم پڑھن چ کامیابی کرو کتا اے پاک پروردگار سانن بیمارن بخش تو شفا یت بستی من چ واریا بیمار واریا چون مت یا اللہ شفائے کامل کرو کتا شفائے عاجل مستمر دائم کرو کتا اے پاک پروردگار سن ضروریات کر پور اس کر بے حساب رزق عطا تاکہ سری کر چانی رضا خطر قربان اے پاک پروردگار یہ وہ بوجھ کر قبول اگر ونس من کی کوتا ہی گئے سکر چ معاف اے پاک پروردگار یا اللہ ام سری دعا کر قبول بپاش حضرت رسول مقبول صلی اللہ علیہ وسلم سبحان ربک رب العزت عما یصفون وسلام علی المرسلین والحمد للہ رب العالمین.